اور آز کیٛاہ چھِ أسۍ وَنان؟ آز چھِ أسۍ عام طور وَنان، ہے، اِنسان چھُ خۄد غرض۔ مگر میانیو بایو، میانیو بُزرگو، یہِ تھٲیزیو یاد، مُسلمانَس چھُنہٕ یہِ لقب زیب دِوان کینٛہہ، بلکہِ اگر ییٚمِس أسۍ یہِ وَنو، یہِ چھُ خۄد غرض، ادروایز چھِ أسۍ وَنان، ژٕ چھُکھٕے نہٕ اُمتی رسول رحمت صلی اللہ علیہ وسلم، ژٕ چھُکھ نہٕ تَمہِ رحمتہٕ منٛز سیراب گوٚمُت وٕنہِ۔ تہٕ وٕچھِو، یہِ کۭژاہ بٔڑ بار لیٚکھ چھِ أسۍ عام پٲٹھۍ چھِ أسۍ وَنان۔ اور مُسلمان گژھِ آسُن تہِ خۄد غرض۔ رسول پاک صلی اللہ علیہ وسلمو فرموو یہِ تہِ کہِ یہِ کینٛژھا پننہِ خٲطرٕ ٲسِو پسنٛد کران، تی ٲسِو، یہِ چھُ تَمہِ کُے تشریح۔ گویا یہِ دیُت نہٕ بیٚیہِ کٲنٛسہِ۔ اور ییٚتہِ آو کمیونزم تہِ غریٖب سٕنٛدِ خٲطرٕ، غریٖب سٕنٛدِ خٲطرٕ۔ مگر بہٕ چھُسو وَنان تۄہہِ، کمیونزمس منٛز تہِ وٕچھِو تُہۍ، یہِ مثال چھَنہٕ تَتہِ کُنہِ میلان کہ ایک مزدور کو مزدوری اس کے پسینہ سوکھنے سے پہلے دے دو۔ یہِ سبق چھُنہٕ کُنہِ۔ اگر تُہۍ کمیونزم تہِ یژھِو پَرُن، ییٚتٮ۪ن تِمو وَنیٛاو، أسۍ چھِ غریٖب سٕنٛدِ خٲطرَے ؤتھمٕتۍ دُنیاہَس منٛز، تَتہِ تہِ چھَنہٕ یہِ مثال گژھان قٲیِم کینٛہہ۔ یعنی کیٛاہ یہِ اِنسان اوسا برونٛٹھٕے تہِ کینٛہہ علم تھاوان، کینٛہہ دانٲیی تھاوان، یا أمِس ٲسا کانٛہہ پَنٕنۍ تہِ کانٛہہ سکت تہٕ صلٲحیت؟ نہ، قرآنِ مُقدس چھُ أمِس وَنان، ییٚتہِ أمِس واریاہ چیٖز چھُ وَنان أمِس قرآنِ مُقدس، یعنی بہٕ کۭتیٛاہ چیٖز وَنہٕ کہِ اِنسانَس مُتعلق چھُ أمِس وَنان، دَپان چھُس، ژٕ چھُکھ ظٲلِم تہٕ ژٕ چھُکھ جاہِل، ژٕ چھُکھ کمزور، ژٕ چھُکھ تھُڑ دِلا، ژٕ چھُکھ احسان فراموش وغیرہ وغیرہ۔ اور تَتہِ چھِ أمِس ژھۄٹٮ۪ن الفاظن منٛز تہِ اللہ تعالیٰ وَنان أمِس اِنسانَس، دَپان چھُس، ژٕ چھُکھ اَنہِ گَٹٮ۪ن منٛز آمُت ہٮ۪نہٕ۔ اور تِم اَنہِ گٔٹۍ تہِ چھِ، یعنی تَمی آو وَننہٕ پَتہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، اگر أسۍ قرآنِ مُقدس پٮ۪ٹھ ترٛاوو نظر، یہِ چھُ واریاہَن جایَن وَنان اللہ تعالیٰ کہِ یِمَن اَنہِ گَٹٮ۪ن ہُنٛد تذکِر چھُ یِوان واریاہَن جایَن کرنہٕ۔ تہٕ مۄخصر پٲٹھۍ وَنہٕ بہٕ، چھُ وَنان أمِس اللہ تعالیٰ پَتہٕ، دَپان چھُس، ییٚلہِ أسۍ سورہ ابراہیمٕچ تہِ گۄڈٕنِچی آیت تہِ پَرو، تَتہِ تہِ تَرِ اَسہِ فِکرِ کہِ مِشن کیٛاہ چھُ اوسمُت مۄخصر پٲٹھۍ۔ یعنی تَتٮ۪ن چھُ وَنان اللہ تعالیٰ پنٛنِس ٹٲٹھِس پیغمبرس یَتھ پنٛنہِ کِتابہِ منٛز، بسم اللہ الرحمن الرحیم، الف لام را، کتاب انزلناہ الیک لتخرج الناس من الظلمات الی النور۔ دپان چھُس، اسہِ کٔر تۄہہِ کُن کِتاب نٲزِل، تاکہِ، یعنی تۄہہِ کُن سوٗز اسہِ کِتاب۔ اور اتھ کِتابہِ آو یہِ تہِ وننہٕ کہِ یہِ آیہِ تُہنٛدِس دِلہِ مُبارکس پٮ۪ٹھ نٲزِل کرنہٕ بذریعہ جبریل امیٖن، یہِ تہِ چھُ قرآنِ مُقدس ونان۔ اور یہِ تُہُنٛد دِلہِ مُبارک کمہِ چیٖز خٲطرٕ آو مُنتخب کرنہٕ؟ امہِ کِتابہِ خٲطرٕ۔ یعنی تُہُنٛد دِلہِ مُبارک آو کِتابٕے بناونہٕ۔ اور تمہِ کِتابہِ سۭتۍ کیٛاہ گژھِ؟ تمہِ کِتابہِ سۭتۍ گژھِ لِتُخْرِجَ النَّاسَ مِنَ الظُّلُمَاتِ إِلَى النُّورِ، کہِ تُہۍ کٔرِہوکھ اِنسان انہِ گٹیو منٛز۔ یعنی اتہِ آو وننہٕ واریاہ انہِ گٔٹۍ، اکُے انہِ گوٚٹ آو نہٕ وننہٕ کینٛہہ، تہٕ تُہۍ واتنٲیِکھ یِم گاشس منٛز۔ گاشس آو وننہٕ اکُے گاش، اور انہِ گٹٮ۪ن آو وننہٕ واریاہ انہِ گٔٹۍ۔ یعنی یہِ انسان چھُ واریاہن انہِ گٹٮ۪ن منٛز آمُت ہٮ۪نہٕ، چاہے تِم کُفرٕکۍ انہِ گٔٹۍ چھِ، شرکٕکۍ انہِ گٔٹۍ چھِ، یہِ ہسا یہِ غلٲمی ہٕنٛدۍ انہِ گٔٹۍ چھِ، بہرحال تِم کالے تہٕ گورِکۍ انہِ گٔٹۍ چھِ، تِم انسان دُشمنی ہٕنٛدۍ انہِ گٔٹۍ چھِ، تِم بے حیٲیی ہٕنٛدۍ انہِ گٔٹۍ چھِ، تِم ظُلمٕکۍ انہِ گٔٹۍ چھِ، کۭتیاہ انہِ گٔٹۍ تہِ ونہوس، مگر اللہ تعالیٰ چھُ اتھ تہِ ونان مۄخصر پٲٹھۍ۔ تہٕ سورہ نوٗرٕچ چھِ بہتریٖن آیت تہِ تتھ منٛز کہِ اگرے تُہۍ 40ہِم آیت وٕچھِو، تتٮ۪ن چھُ اللہ تعالیٰ وۄنۍ مۄخصر پٲٹھۍ یِمن انہِ گٔٹٮ۪ن تہِ ونان، یعنی سمجھاونہٕ خٲطرٕ ژھۄٹٮ۪ن منٛز کہِ اے انسان، ژےٚ اندر چھِ ترٛےٚ انہِ گٔٹۍ اور ژےٚ نٮ۪بر چھُ بیٛاکھ انہِ گوٚٹ۔ یِمو ژورو انہِ گٔٹیو منٛز گژھٮ۪کھ ژٕ نیرُن۔ اور تتٮ۪ن چھُ اللہ تعالیٰ أمِس یہِ تہِ دِوان ژینوٕنۍ کہِ یِمو ژورو انہِ گٔٹیو منٛز یوٚتامَتھ ژٕ روزٮ۪کھ، یِمن ژورن انہِ گٔٹٮ۪ن منٛز یوٚتامَتھ ژٕ روزٮ۪کھ، تتھ سُچویشنہِ منٛز اگر ژٕ پنُن اتھٕ تہِ یژھکھ نٮ۪بر کرُن تہٕ پتہٕ وٕچھُن پنُن اتھٕ، ژٕ چھُکھ نہٕ پنُن اتھٕ تہِ ہٮ۪کان وٕچھِتھ کینٛہہ۔ یہِ چھُ اللہ تعالیٰ أمِس یعنی دِوان سۄ ژینوٕنۍ کہِ ژٕ کوٗتاہ انہِ گٔٹٮ۪ن منٛز چھُکھ۔ اور یِمے انہِ گٔٹۍ کٲسِس رسوٗلِ رحمت صلی اللہ علیہ وسلم، تَمی آو وننہٕ أمِس سراجا منیرا، ژٕ چھُکھ پرٛزلومُت آفتاب۔ یعنی یِتھ پٲٹھۍ رٲژ ہٕنٛز انہِ گٔٹ چھِ آسان اور گاش چھُنہٕ کُنی آسان، نہ چھِ کُلۍ یِوان بوزنہٕ، نہ چھِ پہاڑ یِوان بوزنہٕ، نہ چھُ کانٛہہ چیٖز یِوان بوزنہٕ، توٚتامَتھ صُبحَس یوٚتامَتھ آفتاب چھُنہٕ کھسان کینٛہہ۔ اور ییٚلہِ آفتاب چھُ کھسان، اَسہِ چھِ یِوان دُنہِچ سارے حقیٖقت برونٛٹھ کَنۍ۔ اور تِتھَے پٲٹھۍ چھُس وَنان رسوٗلِ رحمت، یعنی اللہ تعالیٰ چھُس وَنان کہِ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ چھِو تِتھَے پٲٹھۍ اِنسٲنیت خٲطرٕ آمٕتۍ آفتاب سوزنہٕ، پرٛزلوُن آفتاب۔ اور یوٚتامَتھ نہٕ یِم تۄہہِ آفتابَس کُن رجوع کَرن کینٛہہ، تۄہہِ آفتابَس وٕچھن نہٕ کینٛہہ، تۄہہِ آفتابَس سَمجھن نہٕ کینٛہہ، تیُتھ کال یِمَن پَنٕنۍ اَنہِ گٔٹۍ ژَلن نہٕ کینٛہہ۔ تی چھُ وَنان مۄختصر پٲٹھۍ۔ بہرحال، بہٕ کوٗتاہ ہٮ۪کہٕ ؤنِتھ، تہٕ مگر بہٕ یِمہٕ ہۄتھ پنٛنِسٕے ہۄتھ کُنَتھ، مےٚ تۄہہِ گۄڈٕنٮ۪تھ کَریٛاو عرض۔ تہٕ اَتٮ۪ن چھُ البتہ اَکھ چیٖز ضروٗر وَنان، علامہ اقبال سُنٛد اَکھ شعر چھُ مےٚ پٮ۪وان ضروٗر اَتٮ۪ن یاد، یُس مےٚ وَنیٛاو تۄہہِ، یہِ اَتھٕ کَڑِ پنٛنیو اَنہِ گٔٹیو منٛز، تَمہِ پَتہٕ چھُنہٕ ہٮ۪کان یہِ اَتھٕ تہِ وٕچھِتھ کینٛہہ۔ مگر تِتھِس حالتَس منٛز چھُ علامہ اقبال وَنان اَتھ، دَپان چھُس، اے اِنسان، ژےٚ چھے پَتہ ژےٚ کیٛاہ چھُے اِنسان، اللہ تعالیٰ وَنان اَمہِ ساتہٕ کہِ دَپان چھُس، اللہ تعالیٰ چھُے ژےٚ وَنان، تو ہے میرے کمالاتِ ہنر سے۔ اے اِنسان، ژٕ چھُکھ میانہِ کمالہٕ سۭتۍ آمُت بناونہٕ، میانہِ ہُنرٕ سۭتۍ آمُت بناونہٕ، مےٚ چھُ پننہِ کسبہٕ سۭتۍ ژٕ بنوومُت۔ پتہٕ بیٚیہِ کیٛاہ چھُس وَنان؟ نہ ہو ناامید اپنے نقش گر سے، یعنی پننِس نقش گر ییٚمۍ ژٕ بنووُکھ، پننِس مصورس نِش، پننِس بناون وٲلِس نِش مہٕ گژھ ژٕ نااُمید کینٛہہ۔ اور بلکہِ ژےٚ کوٗتاہ درجہٕ چھے بہٕ دِوان، ژٕ کِتھ پٲٹھۍ کَرٮ۪کھ میون دیٖدار، ژٕ کِتھ پٲٹھۍ کَرٮ۪کھ پَنُن دیٖدار؟ علامہ اقبال بہتریٖن پٲٹھۍ تاران اَسہِ یہِ فِکرِ، میرے دیدار کی ہے اک یہی شرط کہ تو پنہاں نہ ہو اپنی نظر سے۔ تُہۍ وٕچھِو، کوٗتاہ زبردست کَتھ چھُ علامہ اقبال وَنان۔ دَپان چھُس علامہ اقبال کہِ ژےٚ چھی دَپان اللہ تعالیٰ کہِ ییٚمہِ ساتہٕ ژٕ یہِ پَنُن اَتھٕ وٕچھَکھ، یعنی میانہِ دیٖدارُک شرط چھُے، اللہ تعالیٰ چھُس وَنان، میون دیٖدار اگرے ژےٚ کَرُن چھُے، تیٚلہِ چھُے تَتھ شرط یِہوٚے کہِ ژٕ وٕچھ یہِ پَنُن اَتھٕ۔ یعنی یہِ اَتھٕ یی ژےٚ تیٚلی بوزنہٕ ییٚلہِ ژٕ ہُم ژور اَنہِ گٔٹۍ کاسٮ۪کھ، یا کم سے کم یِم أنٛدٕرۍ ژےٚ ترٛےٚ اَنہِ گٔٹۍ ترٛےٚ چھی، تِم ییٚلہِ ژٕ کاسٮ۪کھ، ژےٚ یی تَمہِ ساتہٕ اَتھٕ بوزنہٕ۔ اور یُتھُے ژٕ پَنُن اَتھٕ وٕچھَکھ، تیُتھُے وٕچھَکھ ژٕ مےٚ۔ یعنی اَتٮ۪ن چھُ یہِ تَران فِکرِ کہِ اللہ تعالیٰ ہَن کوٚر پَنُن دیٖدار مشروٗط اِنسانَس پنٛنِس دیٖدارَس سۭتۍ۔ ییٚلہِ ژےٚ پَنُن پان تَری فِکرِ، تَمہِ ساتہٕ یِمَے ژےٚ بہٕ تہِ نظرَن منٛز۔ اور یُتُے یوت نہٕ کینٛہہ، تَتٮ۪ن چھُ اللہ تعالیٰ، یعنی یہِ تہِ چھُ اَسہِ بوٗزمُت، من عرف نفسہ فقد عرف ربہ، سُہ گوٚو یِہوٚے۔ مگر یہِ اِنسان ہیٚکہِ نہٕ توٚتامَتھ پَنُن پان پرٛزنٲیِتھ کینٛہہ، یوٚتامَتھ نہٕ أمِس ہُم اَنہِ گٔٹۍ یِن کاسنہٕ کینٛہہ۔ تَمی چھُ وَنان رسوٗلِ کریٖم صلی اللہ علیہ وسلمس تہِ اللہ تعالیٰ، لتخرج الناس من الظلمات الی النور۔ یہِ چھُ واریاہَن جایَن أمِس وَنان کہِ مےٚ سوٗزۍ، کُنہِ جایہِ چھُ وَنان مےٚ سوٗزۍ پیغمبر اَمی غرضہٕ خٲطرٕ کہِ یِم کَڑن اِنسانَس یِمو اَنہِ گٔٹیو منٛز تہٕ پَتہٕ واتناونَس گاشَس منٛز۔ کیٛازِ؟ أمِس چھُ پَنُن پان وٕچھُن، أمِس چھُ پَنُن اَتھٕ وٕچھُن، اور یُتھُے أمِس پَنُن پان یی بوزنہٕ یا یہِ اَتھٕ یِیَس بوزنہٕ، تیُتھُے گژھِ أمِس خۄداے تعالیٰ سُنٛد یعنی یہِ دیٖدار تہِ۔ اور دَپان چھُس، تٔتھۍ چھُس وَنان، من عرف نفسہ فقد عرف ربہ، کہِ ییٚمۍ پَنُن پان پرٛزنوو، تٔمۍ پرٛزنوو خۄداے۔ گوٚو، تُہۍ وٕچھِو، اللہ تعالیٰ کوٗتاہ نزدیٖک چھُ أمِس بنٛدَس تہٕ أمِس کوٗتاہ درجہٕ چھُ یہِ دِوان۔ اور تٔتھۍ مُقامَس پٮ۪ٹھ چھُ پَتہٕ اللہ تعالیٰ وَنان فرشتَن تہِ کہِ ییٚلہِ أمِس توٚگوُ وۄنۍ پَنُن پان پرٛزناوُن، کیٛازِ أمِس پنٛنہِ پانہٕ سۭتۍ پرٛزناونہٕ سۭتۍ توٚگُس أمِس بہٕ تہِ پرٛزناوُن۔ اور ییٚمہِ ساتہٕ أمِس یہِ سُچویشَن چھِ گژھان، تَمہِ ساتہٕ چھُ وَنان سُہ سارنٕے فرشتَن تہِ، أمِس کٔرِو وۄنۍ سجدٕ۔ کیٛازِ وۄنۍ چھُ یہِ تی بَنان، یہِ کینٛژھا بہٕ مرضی چھُس، یہِ کینٛژھا بہٕ چھُس یَژھان، یہِ کینٛژھا میٛٲنۍ پَسنٛد چھُ، یہِ چھُ وۄنۍ سُے پَسنٛد تھاوان، یہِ کینٛژھا میٛٲنۍ مرضی چھُ، یہِ چھُ سُے مرضی تھاوان، یہِ کینٛژھا مےٚ خۄش چھُ کَران، أمِس چھُ وۄنۍ تی خۄش کَران، یہِ کینٛژھا مےٚ چھُ کھَران، تہِ چھُ أمِس تہِ کھَران۔ لہذا أمۍ سُنٛد، یعنی یہِ سورُے کینٛہہ بَنیووُ وۄنۍ میٛانی حِساب۔ تہٕ بہرحال، یہِ تہِ چھُ اَکھ پہلو اَکھ یُس أسۍ ہٮ۪کو گٔنٛزرٲیِتھ، مگر بہٕ اوسُس تۄہہِ کَران عرض کہِ رسوٗلِ پاک صلی اللہ علیہ وسلمن یُس زَن یہِ قلبِ سلیٖم کوٚر أمِس اِنسانَس عطا، اور یہِ قلبِ سلیٖم کیٛاہ گوٚو؟ کہِ قلبِ سلیٖم گوٚو سُہ دِل یَتھ دِلَس منٛز قرآنِ مُقدس آسہِ۔ یَتھ آو وَننہٕ، یا بیٚیہِ طریٖقہٕ تہِ ہیٚکِو تَتھ تُہۍ ؤنِتھ، یہِ قلبِ سلیٖم گوٚو سُہ تہِ کہِ یَتھ مُتعلق آو وَننہٕ حضرت ابراہیم علیہ الصلوۃ والسلامَس تہِ، وَإِنَّ مِن شِيعَتِهِ لَإِبْرَاهِيمَ إِذْ جَاءَ رَبَّهُ بِقَلْبٍ سَلِيمٍ۔ کہِ یاد کٔرِو کہِ حضرت ابراہیم علیہ الصلوۃ اوسوٕ پیغمبرانہٕ سلسلُک اکھ سلسلہ اکھ۔ اور یاد کٔرِو، إِذْ جَاءَ رَبَّهُ بِقَلْبٍ سَلِيمٍ، ییٚلہِ سُہ پننس رۄبس کُن آو قلبِ سلیم ہٮ۪تھ۔ کیٛاہ یہِ چھُ سُہ بُنیٲدی چیٖز یُس مُسلمانس گژھِ حٲصِل گژھُن، یہِ قلبِ سلیم؟ مان تہٕ قلبِ سلیمس منٛز چھُ أمِس قرآنِ مُقدس آسان، گوٚو أمِس چھُ قرآنِ مُقدسُک کیٛاہ تَمہِ ساتہٕ جذبات بنان، فِکِر بنان، محبت بنان، نفرت بنان، تی یہِ کیٛاہ سا قرآنِ مُقدس چھُ أمِس ہیٚچھناوان۔ أمۍ سُنٛد عقیٖد چھُ آسان قرآنِ مُقدسٕے، أمۍ سُنٛد سونٛچ چھُ آسان قرآنِ مُقدسٕے، أمۍ سُنٛد مِزاج چھُ آسان قرآنِ مُقدسٕے۔ یَتھ اللہ تعالیٰ ہن بیٚیہِ جایہِ ووٚن قرآنِ مُقدسس منٛزٕے، کیٛاہ ووٚننس؟ قد افلح من تزکیٰ۔ ییٚمۍ پنُن پان گۄڈٕ صاف تہٕ پاک کوٚر، یعنی اللہ تعالیٰ سُنٛد ناو ہٮ۪کو نہٕ أسۍ ناپٲکی منٛز ہٮ۪تھ کینٛہہ۔ تہٕ اللہ تعالیٰ چھُ وَنان تَمی، ییٚمۍ پَنُن پان صاف تہٕ پاک کوٚر، وَذَكَرَ اسْمَ رَبِّهِ فَصَلَّىٰ، پَتہٕ ہیوٚتُن اللہ تعالیٰ سُنٛد ناو، پَتہٕ کٔرٕن نٮ۪ماز قٲیِم۔ یعنی گۄڈٕ چھُ اتھ صاف تہٕ پاک کرُن، اور یہِ صاف تہٕ پاک کرنس منٛز کُس چھُ رول کران ادا؟ یہِ چھُ کران پیغمبر یہِ ادا، یہِ رول۔ اور یہِ رول کِتھ پٲٹھۍ چھُ سُہ کران؟ قرآنِ مُقدس أمِس پِلنٲیِتھ أمِس اِنسانس، أمِس آپرٲیِتھ یہِ قرآنِ مُقدس کہِ ژٕ گژھکھ ییٚمی سۭتۍ صاف، ییٚمہِ بغٲر چھَنہٕ بیٚیہِ چانہِ خٲطرٕ کانٛہہ صابنہ آمٕژ مُقرر کرنہٕ کینٛہہ چٲنِس دِلس چھلنہٕ خٲطرٕ۔ اتھ چیٚلہِ نہٕ رِن صابن کینٛہہ، اتھ چیٚلہِ نہٕ سُہ باقٕے صابن کینٛہہ، اتھ چیٚلہِ نہٕ سٔرٕف ایکسل کینٛہہ۔ اتہِ ہیٚکہِ نہٕ سُہ تمہِ سۭتۍ صاف گٔژھِتھ کینٛہہ۔ چون دِل اگرے صاف گژھِ، سُہ گژھِ ییٚمہِ قرآنِ مُقدس سۭتۍ صاف۔ اور تمی آو رسول کریم صلی اللہ علیہ وسلمس پانس تہِ وننہٕ، "وما ينطق عن الهوى إن هو إلا وحي يوحى"۔ یعنی رسول کریم صلی اللہ علیہ وسلم چھُنہٕ پننہِ نفسہٕ سۭتۍ وۄنۍ کٕہٕنۍ کتھ ونان، کیازِ یِہُنٛد نفس تہِ چھُ آمُت بدلاونہٕ کمہِ سۭتۍ؟ قرآنِ مُقدس سۭتۍ۔ یعنی یِہُنٛد نفس یُس زن وۄنۍ چھُ، سُہ چھُ عینِ قرآنِ مُقدس، اور یہِ چھُ تٔمِس اللہ تعالیٰ دِوان پانہٕ سرٹیفکیٹ۔ اور ییٚمِس اللہ تعالیٰ دِ وۄنۍ پانہٕ سرٹیفکیٹ، تٔمِس چھَنہٕ پتہٕ دُنہِکٮ۪ن اِنسانن ہٕنٛز سرٹیفکیٹ ہُنٛد ضوٚرتھ کینٛہہ۔ تہٕ بہرحال، بہٕ وَنہٕ ژھوٚٹ کہِ، مگر بار بار وَنہٕ بہٕ یہِ کَتھ کہِ رسول کریم صلی اللہ علیہ وسلم واضح کَرُن چھَنہٕ مےٚ ہِوِس اِنسان سٕنٛز بس کی بات کینٛہہ۔ یہِ وَنو بہٕ واریاہ، یہِ تھٲیزیو ذہنَس منٛز، لہذا چھِ تُہٕنٛدِ توجہٕچ تہِ ضروٗرت، اَتھ لہذا چھِ اَسہِ تُہٕنٛدِ غور و فِکرٕچ تہِ ضروٗرت، لہذا چھِ اَسہِ تُہٕنٛدِ مُطالعٕچ تہِ ضروٗرت، اگر أسۍ یَژھو کوٗشِش کَرٕنۍ کہِ رسول کریم سَمجھنُک مطلب کیٛاہ گوٚو۔ اور بیٚیہِ وَنہٕ بہٕ اَکھ گوٚو کہِ عام پٲٹھۍ وَنُن کُنہِ چیٖزَس، یہِ چھُ ہُہ چیٖز تہٕ یہِ چیٖز، مےٚ چھِ اَمہِ برونٛٹھ تہِ یہِ مِثال ییٚتہِ دِژمٕژ کہِ مےٚ وَنیٛاو، یہِ تہِ کَریٛاو مےٚ عرض کہِ لیتھیم چھُ اَکھ میٹل اَکھ، یِتھ پٲٹھۍ شِشتُر چھُ اَکھ میٹل اَکھ، سۄن چھُ اَکھ میٹل اَکھ، یا باقٕے چیٖز چھِ، واریاہ قٕسمٕکۍ چھِ میٹل، یہِ ہسا یہِ دُنیاہَس منٛز۔ اور یِمن میٹلن منٛز چھُ اکھ میٹل لیتھیم۔ اتھ لیتھیمس تہِ ووٚن ساروٕے لیتھیم، مگر تۄہہِ چھو پتہ 2019 منٛز آو ترٛٮ۪ن ساینس دانن دِنہٕ انعام، یِمو امہِ منٛز لیتھیم بیٹری کٔڑ۔ یعنی اصلی لیتھیم توٚگ پرزناوُن تِمنٕے ترٛٮ۪ن ساینس دانن۔ باقیو تہِ ووٚن ساروٕے لیتھیم، لیتھیم، مگر لیتھیم توٚگُکھ نہٕ پرزناوُن۔ تمہِ منٛز تٔج نہٕ سۄ بیٹری تِمن کرٕنۍ لیتھیم بیٹری کینٛہہ، یۄس لیتھیم بیٹری آز سٲنِس موبایلس منٛز چھِ استعمال گژھان۔ گویا تِم تہِ ٲسۍ لیتھیمس ونان لیتھیمٕے، باقیو تہِ ووٚن لیتھیمس لیتھیمٕے، مگر لیتھیمس اصلی پرزناونُک حق کوٚر تِمو ترٛیٚیو ساینس دانو، یِمن ترٛٮ۪ن ساینس دانن سُہ عظیٖم ایوارڈ آو دُنیاہُک دِنہٕ 2019 منٛز۔ چاہے تٔمِس ناو سٹینلے چھُ، چاہے تٔمِس ناو گُڈ انف چھُ، چاہے تٔمِس یہِ ناو اکیشیرا چھُ، مطلب، یِم چھِ تِم ترٛےٚ ساینس دان۔ تہٕ میون غرض چھُ کہِ یہِ گوٚو پرزناونُک حق۔ یِتھے پٲٹھۍ چھُ اصلی رسول رحمت صلی اللہ علیہ وسلم، یہِ وما ارسلناک الا رحمۃ للعالمین، یہِ رحمت تگہِ تٔمۍ سٕے پرزناو۔ سٲری چھِ ونان رحمۃ للعالمین، سٲری چھِ ونان رحمۃ للعالمین، مگر یہِ رحمۃ للعالمین، مےٚ چھُ توٚرمُت فِکرِ، توٚگ تٔمۍ سٕے پرزناوُن، تٔمۍ سٕے توٚگ یہِ ونُن، تٔمۍ سٕے توٚگ یہِ سمجھُن، تٔمۍ سٕے توٚگ یہِ بوزُن، ییٚمہِ امہِ رحمتہٕ منٛز پننِس پانس کِژھ ہدایتٕچ رحمت کٔر حٲصِل، مغفرتٕچ رحمت کٔرٕن حٲصِل، جنتٕچ رحمت کٔرٕن حٲصِل، عقیٖدٕچ رحمت کٔرٕن حٲصِل، اخلاقٕچ رحمت کٔرٕن حٲصِل۔ ییٚمۍ امہِ رحمتہٕ منٛز یہِ رحمت کوٚر، سُے چھُ مستحق یہِ تھاوان کہِ مےٚ پرزنوو رسول کریم صلی اللہ علیہ وسلم۔ یہِ جلوٗسو سۭتۍ گژھِ نہٕ کینٛہہ، یہِ نعرو سۭتۍ گژھِ نہٕ کینٛہہ، ییٚمِس، مگر اتھ چھُ بُنیٲدی شرط کہِ ژٕ گژھکھ امہِ رحمتہٕ منٛز پننہِ خٲطرٕ رحمت کڑُن۔ اگر ژےٚ تُجی خداے تعالیٰ سٕنٛز رحمت امہِ رحمتہٕ سۭتۍ رٹٕنۍ، خداے تعالیٰ سُنٛد مغفرت امہِ رحمتہٕ سۭتۍ رٹُن، یا امہِ منٛز کوٚڑُتھ پننِس پانس خٲطرٕ ہدایت، تَمیُک مطلب گوٚو ژٕ چھُکھ پٔزۍ کِنۍ، ژٕ چھُکھ مستحق یہِ وننہٕ خٲطرٕ کہِ ژےٚ چھُتھ پٔزۍ کِنۍ پیغمبر پرزنومُت۔ ژٕ چھُکھ نہٕ پیغمبرس پیغمبرٕے یوت ونان کینٛہہ، بلکہِ ژےٚ چھُتھ صحیح معنیَس منٛز پرزنومُت، یِتھ پٲٹھۍ پرزنوو رسول، یعنی یہِ حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہ۔ ییٚلہِ دوٚپہس کہِ چون یار چھُے حظ ونان کہِ بہٕ آسیو آسمانس منٛز تہِ سٲر کٔرِتھ، سُہ تہِ کینٛژس کالسٕے، بیت المقدس تہِ ووتسٕے بہٕ، یتھ رٮ۪تہٕ بدے ؤتھۍ لگان چھِ، اور یہِ چھُے دپان بہٕ آسے تتہِ پٮ۪ٹھ تہِ سٲر کٔرِتھ، نعوذ باللہ من ذالک، نعوذ باللہ من ذالک۔ ژےٚ چھُے أمۍ سٕنٛدِس دٮ۪ماغ ڈلنس منٛز وُنہِ تہِ کینٛہہ شک؟ اور تِمو ووٚنُکھ یورٕ، دوٚپنکھ، اگر تِمو یہِ فرمو، بہٕ چھُس اتھ کران آمنا و صدقنا۔ کیازِ؟ تِہُنٛد دِل تتہِ اوس قلبِ سلیم گوٚمُت پٲدٕ، تتہِ ٲس تمہِ آفتابہٕ منٛز اکھ زٕژ اتھ دِلس تہِ پیٚمٕژ، اور امہِ دِلہٕ سۭتۍ اوس اتھ دِلس گاش آمُت۔ تِتھے پٲٹھۍ یِتھ پٲٹھۍ أسۍ اکہِ کینڈل، اکہِ شمع سۭتۍ چھِ بیاکھ شمع زالان، تہٕ تِتھے پٲٹھۍ اوس تتہِ تہِ رسول کریم صلی اللہ علیہ وسلمن سُہ شمع زولمُت، اور تتہِ اوس اندرٕ گاش آمُت، اور تمہِ گاشہِ سۭتۍ اوس پتہٕ کران حضرت ابو بکر صدیق رضی اللہ تعالیٰ کتھ۔ اور محبتٕکۍ گژھن یِم پہلو تہِ تھاوٕنۍ یاد کہِ اگر أسۍ، تُہۍ وٕچھِو، اکھ محبت اوس کران حضرت علی رضی اللہ تعالیٰ تہِ پیغمبر صٲبس سۭتۍ، یہِ اوس تٔمِس پِتُر بوے تہِ، اور بیٛاکھ محبت اوس کران ابو طالب تہِ پننِس باپترس سۭتۍ۔ مگر تُہۍ وٕچھِو دۄنوٕنی محبتن منٛز کیٛاہ فرق چھِ۔ ابو طالبس چھُ تۄہہِ پانس تہِ پتہ، کُنہِ جایہِ چھُنہٕ یہِ ثٲبت کہِ تِمو کیٛاہ اوٚن ایمان۔ حالانکہ تیوٗت چھُنہٕ روٚچھمُت پنُن باپتر، تیوٗت چھُنہٕ تٔمۍ سُنٛد محبتُک اظہار کوٚرمُت کہِ بہٕ وَنہٕ کہِ شاید مٲلۍ سٕنٛز تھٲونَس نہٕ پرگی کِہیٖنۍ۔ اگر تُہۍ سۄ ہسٹری پٔرِو، اگر تِم واقعات پٔرِو کہِ ابو طالبس پٮ۪ٹھ کوٗتاہ پریشر اوس عوامُک، کوتاہ اپوزیشن ٲس عوامٕچ، کۭتیاہ دھمکی آسہٕ عوام کہِ طرفہٕ، تِم سارے دھمکی دوٚپُکھ تٔمۍ، بہٕ چھُس یِمن دھمکِیَن ہُنٛد کرٕ نہٕ بہٕ پرواے کینٛہہ، بلکہِ مےٚ چھُ کٔمِس؟ پننِس باپترس پوٗرٕ شیلٹر دیُن۔ اور ییٚلہِ تٔمۍ باپترس سۭتۍ تہِ کینٛہہ کتھٕ کرے، ژٕ کر کینٛہہ نرمی یا ژٕ کر کانٛہہ چیٖز، بہٕ چھُس اختصار سان ونان، تہٕ یورٕ چھُس پنُن باپتر تہِ ونان، دپان چھُس، یہِ چھُیی نہٕ مےٚ تامَتھ، بہٕ ہٮ۪کہٕ نہٕ اتھ کِہیٖنۍ کمپرومایز کٔرِتھ، کیازِ مےٚ چھُ پانس یِوان پٮ۪ٹھٕ حُکُم، بہٕ کیٛاہ کرٕ؟ اگرے بہٕ یہِ پانہٕ آسہٕ ہا ونان، یہِ چھُ ووٚنمُت تہِ اَکہِ ساتہٕ رسوٗلِ پاک صٲب، اگر ہسا بہٕ پانہٕ آسہٕ ہا یہِ مِشن چلاوان، سختی ہسا آیہِ تیٖژ کہِ بہٕ کرٕ ہا نہٕ، بہٕ کرٕ ہا کویِٹ یہِ، یہِ مِشنٕے کرٕ ہا بہٕ بنٛد، بہٕ وَنہٕ ہا نہٕ یہِ۔ مگر چوٗنٛکہِ یہِ چھُ بیٚیِس، مےٚ چھُ پانَس آمُت مےٚ پنٛنِس خالقَس تہٕ مٲلکہٕ سٕنٛدِ طرفہٕ، تہٕ بہٕ کیٛاہ کَرٕ اَتھ؟ یہِ چھُس نہٕ بہٕ پانہٕ وَنان کینٛہہ، اگر بہٕ پانہٕ وَنہٕ ہا، مےٚ آسہِ ہے یہِ خبر کر ترٛوومُت تیٚلہِ یہِ قٕصہٕ۔ ییٚلہِ اَتھ ییٖژ اَپوزِشَن گٔے تہٕ مےٚ کیٛاہ مجبوٗری ٲس وَنٕنۍ؟ ہُمۍ سٕنٛز تہِ لڑٲے لاگٕنۍ، ییٚمِس سۭتۍ تہِ لڑٲے لاگٕنۍ، پیٚترَس تہِ بِچٲرِس پریشٲنی، ہُمِس تہِ پریشٲنی، خانٛدارنہِ پریشٲنی، شُرٮ۪ن تہِ پریشٲنی، بہٕ کیٛازِ تُلہٕ سارنٕے پریشٲنی؟ یہِ چھُ وَنان تہِ أکِس موقعس پٮ۪ٹھ، اگرے بہٕ یہِ پانہٕ آسہٕ ہا وَنان یہِ کَتھ، مےٚ آسہِ ہا یہِ مِشن خبر کر ترٛوومُت۔ مگر چوٗنٛکہِ مےٚ ہسا چھُ پانَس یِوان یہِ وَننہٕ، مےٚ چھُ پٮ۪ٹھٕ پانہٕ پریشر، مےٚ چھُ پانَس پٮ۪ٹھ یِوان زور لگاونہٕ، تہٕ بہٕ کیٛاہ کَرٕ؟ مےٚ چھُ تٔمِس نِش پگاہ جواب دیُن، اور بہٕ چھُس کھوژان کہِ سُہ پگاہ ہٮ۪کا بہٕ تٔمِس برونٛٹھ کَنہِ پَنُن کَتھِ جواب دِتھ کِنہٕ کِہیٖنۍ نہٕ۔ مےٚ چھُ قیامتُک ڈر، ییٚمہِ ساتہٕ مےٚ یی پرٛژھنہٕ، تہٕ تَمہِ ساتہٕ کیٛاہ کَرٕ بہٕ تَتہِ؟ لہذا تُہُنٛد وَنُن کیٛاہ کَرِ مےٚ؟ بہرحال، بہٕ چھُس اَتٮ۪ن وَنان یہِ کہِ پنٛنِس نیٚچوٗ، پنٛنِس أمِس پیٚترَس تہِ چھُ یہِ کَتھ سُہ وَنان، یہِ چھُنہٕ مےٚ تامَتھ کِہیٖنۍ۔ تہٕ پَتہٕ چھُس پیٚتٕر وَنان، تُہۍ وٕچھِو، یہِ چھُ پَتہٕ أمِس وَنان، مگر تِم گژھِ سُہ سیٖن تھاوٕنۍ یاد۔ کۭژاہ سختی، کۭژاہ اَپوزِشَن ٲس، یَتھ پٮ۪ٹھ سیوٚد ووٚنُکھ پَتہٕ تٔمۍ سٕنٛدِس پیٚترَس، دوٚپنَس، یا کَرُن اَسہِ یہِ حوالہٕ، اور اگر حوالہٕ اَسہِ کَرِہَن نہٕ کینٛہہ، تیٚلہِ نِمٹو أمِس أسۍ پانَس سۭتۍ، بیٚیہِ روز ژٕ تیار وۄنۍ سختیو خٲطرٕ، اور تم سے بایکاٹ کیا جائے گا۔ یہِ بایکاٹ آو کرنہٕ تہِ، مگر یِمو ساروٕے سختیو پتہٕ تہِ برونٛٹھ تہِ چھُ ونان ابو طالب أمِس، دپان چھُس کیٛاہ، اے میانہِ باپتھرٕ، یوٚتامَتھ بہٕ زِندٕ چھُسے، توٚتامَتھ لاگی نہٕ ژےٚ اَتھٕ۔ مگر ایمان اوٚن نہ۔ آز تہِ گژھو أسۍ وٕچھُن، بہٕ ما چھُس محبتہٕ یوت دۄہراوان أمِس سۭتۍ، ایمانُک حال کیٛاہ چھُ مےٚ۔ یہِ چھِ چانہِ میانہِ خٲطرٕ تہِ نصیحت۔ اور حضرت علی رضی اللہ تعالیٰ تہِ اوس یی کران۔ 11 ؤری چھُ تٔمۍ ایمان اوٚنمُت اور تَنے پٮ۪ٹھ چھُ تٔمۍ ووٚنمُت کہِ رسول پاک صلی اللہ علیہ وسلم کہِ بہٕ تہِ دِمے ژےٚ ساتھ اور میں اپنا خون بھی بہاؤں گا اس مشن کے لیے۔ تٔمۍ تہِ کوٚر محبت، ہُمۍ تہِ کوٚر محبت۔ لہذا سوٗنٛچِو تُہۍ پانے، اَسہِ کُس محبت چھُ کرُن؟ اَسہِ چھا حضرت علی رضی اللہ تعالیٰ سُنٛد محبت کرُن کِنہٕ اَسہِ چھُ ابو طالب سُنٛد محبت کرُن؟ یہِ سوٗنٛچو أسۍ پانے سٲری۔ یِم چھِ تِم زَن، مگر بہرحال، تہٕ بہٕ چھُس یہِ عرض کران کہِ یہِ چھُ چوٗنٛکہِ وما ارسلناک الا رحمۃ للعالمین، اور بہٕ اوسو تۄہہِ وَنان، وۄنۍ یِمو ہۄتھ کَتھِ پٮ۪ٹھ تہِ أسۍ، بہٕ اوسو تۄہہِ وَنان، قلبِ سلیم تہِ دیُت أمِس اِنسانَس أمۍ، اور قلبِ سلیٖمَس مُتعلق ووٚن مےٚ کہِ حضرت ابراہیم علیہ الصلوۃ والسلامَس چھُ وَنان اللہ تعالیٰ، یاد کٔرِوُن حضرت ابراہیم علیہ الصلوۃ والسلام، ییٚلہِ سُہ یِہوٚے قلبِ سلیم ہٮ۪تھ آوُ مےٚ کُنَتھ۔ یعنی بُنیٲدی سرمایہِ یُس زَن مُسلمان سُنٛد چھُ، سُہ چھُ قلبِ سلیٖمٕے۔ یَتھ پٮ۪ٹھ أمۍ سُنٛد سورُے تھٮ۪کُن پھٮ۪کُن چھُ، سُہ چھُ قلبِ سلیٖمٕے۔ یہِ گوٚو تِتھَے پٲٹھۍ، بہٕ دِمہٕ تۄہہِ تَمِچ مِثال یِتھ پٲٹھۍ، یِتھ پٲٹھۍ زَن کمپیوٗٹر تۄہہِ منٛز ییٚمۍ تہِ وٕچھمُت آسہِ، کمپیوٗٹر ییٚلہِ تُہۍ أنِو بازرٕ مٔلۍ اور اَتھ منٛز مہ تھٲیِو تُہۍ کٕہٕنۍ سافٹ وِیَر بٔرِتھ، یعنی اَمِچ باڈی أنِو تُہۍ مٔلۍ، پَتہٕ کٔرِو تُہۍ اَمیُک سُچ تہِ آن، یہِ گژھِ آن، مگر کٲم ہیٚکہِ نہٕ یہِ اَکھ پیوٗنٛت تہِ کٔرِتھ۔ اَتھ چھُ پٮ۪وان سافٹ وِیَر لوڈ کَرُن۔ تَمہِ سافٹ وِیَر سۭتۍ چھُ یہِ کمپیوٗٹر پَتہٕ کٲم۔ ایگزیکٹلی وَنہٕ بہٕ، یِہوٚے حال چھُ اِنسان سُنٛد تہٕ قرآنُک۔ یعنی أسۍ مٲنۍتو، أسۍ چھِ توٚتامَتھ خٲلی کمپیوٗٹر، یوٚتامَتھ نہٕ اَسہِ یہِ قرآنِ پاک گژھِ لوڈ کینٛہہ، سٲنِس دٮ۪ماغَس منٛز گژھِ لوڈ، سٲنِس دِلَس منٛز گژھِ لوڈ۔ اور ییٚلہِ یہِ سافٹ وِیَر، بہٕ دِمہٕ یہِ مِثال چھُس بہٕ وَنان، بحیثیت تشبیٖہ چھُس بہٕ دِوان، مگر اَتھ منٛز کینٛہہ گُستٲخی معٲفی گژھِ، اَتھ گژھِ سٲرسٕے معٲفی، مگر سمجھاونہٕ خٲطرٕ چھُس بہٕ وَنان، یِتھَے پٲٹھۍ چھُ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، مٲنۍتو تُہۍ، یِہوٚے سافٹ وِیَر أمِس اِنسانَس لوڈ کران، دَپان چھُس، بہٕ وَنَے ژےٚ، ییٚمہِ خٲطرٕ ژٕ اَصلی چھُکھ آمُت بَناونہٕ، ییٚمہِ سۭتۍ ژٕ حضرت اِنسان بَنَکھ، سُہ حضرت اِنسان بَناونُک سافٹ وِیَر کَرَے ژےٚ بہٕ لوڈ، سُہ کوٚرنَس قرآنِ مُقدس سۭتۍ لوڈ۔ تمی چھِ ونان، کینٛہہ آتھر چھِ لیکھان یہِ تہِ کہِ رسول کریم صلی اللہ علیہ وسلم اوس، تِمو تہِ ہسا بنٲے کیٛاہ، تِمو تہِ لیچھ کِتاب۔ حالانکہ چھُو تۄہہِ پتہ، رسول پاک صلی اللہ علیہ وسلم لیچھ نہٕ کِتاب کٕہٕنۍ، تِم ٲسۍ اُمی۔ نہ ٲسۍ تِم، تِم چھِ ونان تہِ اللہ تعالیٰ، نہ اوسُے ژےٚ تگان لیکھُن، نہ اوسُے تگان ژےٚ پرُن، اور سۄ سچویشن روٗد برابر قٲیِم۔ لیکھُن تہٕ پرُن اوس نہٕ تگان رسول کریم صلی اللہ علیہ وسلمس، یہِ چھِ سارنٕے اَسہِ پتہ۔ مگر تیٚلہِ کٕم کِتاب لیچھِ تٔمۍ؟ تتھ چھِ ونان، کینٛہہ آتھر چھِ لیکھان، کینٛہہ مُصنف چھِ لیکھان، تٔمۍ ہسا کٔرۍ، تۄہہِ چھو پتہ تٔمۍ کیٛاہ کوٚر استعمال امہِ خٲطرٕ؟ تٔمۍ ہسا کوٚر، یعنی کِتاب لیکھنہٕ خٲطرٕ چھُ اِنسانس قلم ضروٗرت، کِتاب لیکھنہٕ خٲطرٕ چھُ أمِس، مٲنۍتو تُہۍ، اِنک ضروٗرت، أمِس چھِ کاغذ ضروٗرت۔ اور کاغذو بجایہِ ہسا کوٚر تٔمۍ اِنسان سُنٛد دِل استعمال۔ کاغذو بجایہِ کوٚر تٔمۍ اِنسان سُنٛد، یعنی اِنسان سٕنٛدِس دِلس پٮ۪ٹھ لیوٗکھ تٔمۍ، یعنی اِنسانٕے بنوو تٔمۍ کِتاب۔ سۄ کِتاب کیٛاہ ٲس؟ سُہ اوس قرآنِ مُقدس۔ ییٚمِچ مثال زن حضرت عمر رضی اللہ تعالیٰ چھُ کہِ واریاہ آیات گٔے پتہٕ نٲزِل، تِم ٲسۍ یژھان کہِ یِتھ پٲٹھۍ گوٚژھ گژھُن، پتہٕ ٲس گژھان سۄے آیت نازِل۔ تہٕ رسول پاک، یِہوٚے گوٚو، "وما ارسلناک الا رحمۃ للعالمین"، کہِ ژےٚ کوٚرُتھ یِمن رحمتُک سافٹ ویئر لوڈ، اے اِنسان، أمِس اِنسانس، یُس اِنسان کیٛاہ اوس؟ ظٲلِم اوس، جٲہِل اوس، ناشُکرا اوس، تھُڑ دِلا اوس، ییٚمِس اللہ تعالیٰ چھُ وَنان، تٔمِس چھُ دَپان، بہٕ وَنہٕ ژھۄٹِس منٛز، دَپان چھُ، ژٕ لَوٮ۪کھ نہٕ ٹَکہٕ تہِ۔ اَمہِ سافٹ بغٲر چھُے نہٕ ژےٚ قۭمتھٕے کانٛہہ، ژےٚ چھُے نہٕ ڈبل پونٛسُک قۭمَتھ تہِ۔ یِتھ پٲٹھۍ نہٕ کمپیوٗٹرس چھُ ہُمہِ سافٹ ویئر بغٲر کٕہٕنۍ قۭمَتھ، سُہ لگہِ نہٕ، مطلب، تپالہِ تہِ لگہِ نہٕ سُہ کمپیوٗٹر۔ یِتھے پٲٹھۍ چھُ اِنسانس تہِ وَنان اللہ تعالیٰ، ژٕ چھُکھ نہٕ اَمہِ بغٲر کِہیٖنۍ، چون وجوٗدٕے چھُنہٕ کینٛہہ اَمہِ بغٲر۔ تَمی چھُ وَنان علامہ اقبال تہِ أکِس جایہِ یِہوٚے کَتھ، پَتہٕ سُہ بیٚیِس اندازَس أسۍ پِلناوان، دَپان، "اگر نہ ہو تجھے الجھن تو کھول کے کہہ دوں۔" علامہ اقبال وَنان، "اگر نہ ہو الجھن تو کھول کے کہہ دوں، وجودِ حضرت انسان نہ روح ہے نہ بدن۔" اے اِنسان، اگر ژےٚ کنفیوجنس منٛز پٮ۪کھ نہٕ کینٛہہ، اگر ژٕ کُنہِ تعجبس منٛز یِکھ نہٕ ہٮ۪نہٕ کینٛہہ، تیٚلہِ چھُسے بہٕ وَنان، تیٚلہِ بوز میٛٲنۍ کَتھ، ژےٚ بہٕ تھاوَے نہٕ کنفیوجن ونفیوجن، بہٕ وَنَے ژےٚ کھُلہٕ کے یہِ کَتھ، بہٕ وَنَے بالکل اوپنلی ژےٚ یہِ کَتھ۔ کیٛاہ وَنَے ژےٚ بہٕ؟ وجودِ حضرت انسان نہ روح ہے نہ بدن۔ اگر ژٕ حضرت انسان چھُکھ ژھانٛڈان، حضرت انسان چھُے نہٕ یہِ جسم کینٛہہ، ییٚمِس نَرِ زٕ آسن، زنٛگہٕ زٕ آسن، أچھ زٕ آسن، کَن، یہِ چھُے نہٕ حضرت انسان۔ اور بیٚیہِ ییٚمِس منٛز یہِ روح تہِ چھُ، یعنی یہِ چھُ حرکت کران، یہِ چھُ اَتھٕ تُلان، یہِ چھُ کَتھٕ کران، یہِ چھُ پَکان، ژےٚ چھُے باسان أمِس چھُ روح تہِ، أمِس چھُ جسم تہِ، یہِ چھُے نہٕ حضرت انسان۔ تیٚلہِ کیٛاہ چھُے حضرت انسان؟ حضرت انسان چھُے ییٚلہِ یہِ سافٹ ویئر کَرِہَس لوڈ، ییٚلہِ أمۍ سٕنٛدِس دِلَس منٛز یہِ واتنایَکھ اور یہِ بَنی اَمہِ ساتہٕ حضرت انسان، کیٛازِ یہِ چھُے حضرت انسان چھُ یِہوٚے۔ تہٕ یی گوٚو، "وما ارسلناک الا رحمۃ للعالمین"۔ اور ییٚمِس یہِ رحمت لٔج اَتھِ، پَتہٕ تھٲیِو تُہۍ یاد، ییٚمِس تہِ یہِ دِلَس منٛز یہِ قرآن ووٚتھ، تٔمِس باسیو پَتہٕ کہِ یِژھ ہِش دُنیاہَس منٛز یُتھ کانٛہہ سکوٗن چھُنہٕ کُنی، یُتھ کانٛہہ مَزہ چھُنہٕ دُنیاہَس منٛز کُنی، یُتھ کانٛہہ اَمنُک حِساب کِتابہ چھُنہٕ کُنی۔ یعنی أمۍ سٕنٛدِس دِلَس آو اطمینان تہٕ اَمُن، أمۍ سٕنٛدِس دِلَس منٛز آو سکوٗن اَکھ۔ تہٕ یَتھ امیر کبیر علیہ رحمت چھُ وَنان، "لا الہ الا اللہ امانا من اللہ"۔ یعنی امانت اگر ژٕ ژھانٛڈان چھُکھ، پیٖس اگر ژٕ ژھانٛڈان چھُکھ، امُن اگر ژٕ دُنیاہَس منٛز چھُکھ ژھانٛڈان، سُہ امُن میلی نہٕ ژےٚ لا الہ الا اللہ بغٲر۔ اور لا الہُک تفسیٖرٕے چھُ قرآنِ مُقدس۔ اور امیُک انجینئر یُس چھُ، سُہ چھُ رسول کریم صلی اللہ علیہ وسلم۔ لہذا گژھو أسۍ سمجھُن، "وما ارسلناک الا رحمۃ للعالمین"، کہِ یہِ کیٛاہ چھُ وَنان اللہ تعالیٰ۔ اور بہٕ اوسُس تۄہہِ کران عرض، یُس مےٚ تۄہہِ گۄڈٕنیتھٕے وَنیٛاو، أمۍ دِتۍ ترٛےٚ چیٖز اِنسانَس۔ یعنی بہٕ اوسُس یہِ اختصار سان وَنان، نَتہٕ چھِ تِم اَتہِ کۭتیٛاہ گٔنٛزراوو، وۄنۍ چھُسو بہٕ مۄختصر پٲٹھۍ وَنان۔ تہٕ یَتھ مےٚ وَنیٛاو پَتہٕ یہِ قلبِ سلیم، تہٕ بیٚیہِ وَنیٛاو مےٚ سُہ نظام تہٕ دیُتنَس، یَتھ نظامَس وَنان چھِ کینٛہہ لیکھان چھِ، "وہ نظام حکومت ہی نہیں تھا، وہ نظام ہدایت تھا۔" تَتہِ ٲس گۄڈٕنٮ۪تھ تِمن ایڈمنسٹریٹرن تہٕ بادشاہن فِکر آسان، یہِ اِنسان گوٚژھ حضرت اِنسان بَنُن۔ یَتھ کٲشِر شٲعرن تہِ چھُ ووٚنمُت، "صاحبو ستھ چھے مےٚ چٲنی، وَتھ مےٚ اَصلٕچ ہاوتم۔ شکلہِ چھُس اِنسان، اَمہِ شکلہِ متہٕ۔" اور انسان امہِ منٛدچھن بغٲر روزِ نہٕ سُہ توٚتامَتھ کینٛہہ، یوٚتامَتھ نہٕ یہِ قرآنِ مُقدس دِنَس۔ گوٚو انسانس منٛدچھاوَن وول، بہٕ دِمے نہٕ ژےٚ منٛدچھنہٕ پگاہ قیامتٕکۍ دۄہ کینٛہہ، بہٕ دِمے نہٕ ژےٚ یَتھ دُنیاہَس منٛز تہِ منٛدچھنہٕ کینٛہہ، نہ دِمے مٲلِس ماجہِ نِش منٛدچھنہٕ، نہ دِمے ہمسایَس نِش منٛدچھنہٕ، نہ دِمے یہِ ہسا یہِ ماتحتَس نِش منٛدچھنہٕ تہٕ نہ دِمے افسرَس نِش منٛدچھنہٕ، اور بہٕ دِمے ژےٚ سُہ سافٹ وِیَر، یِہوٚے سافٹ وِیَر کوٚر رسوٗلِ کریٖم صلی اللہ علیہ وسلمن عطا یَتھ انسٲنیتس۔ اور تمی ووٚنُس اللہ تعالیٰ، "وما ارسلناک الا رحمۃ للعالمین۔" اور پتہٕ کٕم ترٛےٚ چیٖز دِتنس؟ بہرحال، پتہٕ اوسُس بہٕ ونان کہِ أمِس ہسا چھِ، مۄختصر پٲٹھۍ چھُس بہٕ ونان یہِ، ترٛےٚ چیٖز آیہِ انسانس اندر، عظیٖم سونچ یا عظیٖم نظر ؤنۍتوس، عظیٖم یا انگریزی پٲٹھۍ ؤنۍتوس نوبل وِجن ؤنۍتوس، یہِ چھُ اکھ چیٖز۔ اور دوٚیِم چھُ عظیٖم کردار أمِس دِوان، اور ترٛیٚیِم چھُس عظیٖم طاقت دِوان۔ اور بہٕ کرٕ تھوڑا بہت وۄنۍ تِمنٕے یہِ وضاحت رژھ کھنٛڈ، تہٕ وقتٕچ یہِ زن، وقت یوٗت اجازت دی۔ بہرحال، عظیٖم فکرِ ہُنٛد تہٕ عظیٖم سونچُک مطلب چھُ میون کہِ أمِس منٛز آو عدل تہٕ انصافُک سونچ دِنہٕ، أمِس منٛز آو مساواتُک سونچ دِنہٕ۔ اور اگر کٲنٛسہِ کرٛہُن تہٕ سفید سُنٛد مسلہٕ حل کوٚر، سُہ چھُ پٔزۍ کِنۍ رسوٗلِ کریٖم صلی اللہ علیہ وسلم، اور تتھ چھُ قرآن تہِ گواہ۔ "واصبر نفسك على الذين"، اللہ تعالیٰ چھُ ونان سورہ یہِ ہسا یہِ کہفس منٛزٕے کہِ دپان چھُس، پنُن نفس کر ژٕ ایسوسیٹ، پنٕنۍ ایسوسیشن تھاو ژٕ کٕمن لُکن سۭتۍ، یِم صُبحس تہٕ شامس چھِ آسان مےٚ یاد کران۔ اور تتھ منٛز کُس اوس؟ تتھ منٛز اوس یہِ اشارٕ کٕمن کُنتھ؟ یعنی کھڑپنچ ٲسِس کینٛہہ ونان، اثر و رسوخ انسان وٲلۍ ٲسِس ونان، مٲنۍتو تُہۍ سفید لُکھ ٲسِس ونان، دپان ٲسِس، "أسۍ بیٚہمو چانہِ مجلس منٛز، مگر اتہِ چھُنہ ژےٚ یہِ کرٛہُن غلام، حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، اتہِ چھُنہ خباب، یہِ چھُ کھار، لہذا یِمن لۄکٹٮ۪ن نفرن سۭتۍ کیٛاہ ہٮ۪کو أسۍ بِہِتھ؟" مگر پٮ۪ٹھٕ ؤژھ آیت، "واصبر نفسك على الذين يدعون ربهم بالغداة والعشي۔" یہِ چھُ سورہ کہفچی آیت۔ اور اللہ تعالیٰ چھُس ونان، یا رسول اللہ صلی اللہ علیہ وسلم، پنُن پان کر ایسوسیٹ، یعنی پنٕنۍ صحبت تھاو تِمن لُکن سۭتۍ۔ ادٕ چھِ تِم کرٛہِنۍ، مگر تِمن سۭتۍ روز، کیازِ تِم چھِ ییٚتہِ صُبحس تہٕ شامس آسان رۄبس یاد کران۔ کمہِ غرضہٕ خٲطرٕ؟ کیازِ گوٚژھ رۄب گژھُن یہِ رٲضۍ۔ اور یہِ مساوات دِژ نہٕ بیٚیہِ کٲنٛسہِ، سٲری چھِ کتھے یوت کران، مگر یہِ دیُت نہٕ کٲنٛسہِ۔ اور تمہِ پتہٕ تھٲیِو تُہۍ یاد، اتھ چھُ بیٚیہِ تہِ اکھ آتھر لیکھان، سُہ چھُ غٲلباً اکھ لیڈی تہِ آسان، اور سۄ چھِ آسان ہندوستان، مےٚ چھُنہٕ یاد وٕنکیٚس پٮ۪وان ایگزیکٹلی، اکھ لیڈی اکھ چھِ آسان، نایٹنگیل کِنہٕ کۄس تامَتھ چھِ آسان اکھ، سۄ چھِ پولٹِشن تہِ آسان ییٚتہِ۔ سۄ چھِ ونان، اگر ہسا تۄہہِ بہتریٖن درس آسو وٕچھُن مساواتُک، سُہ ہسا چھِ یُس زن مُسلمانس چھُ آمُت نٮ۪ماز وننہٕ خٲطرٕ، اور نٮ۪مازِ منٛز ییٚلہِ یِم صف چھِ کڑان کھڑا، اتہِ نسا چھُنہٕ غلام سُنٛد تہٕ بادشاہ سُنٛد امتیاز روزان۔ یہِ ہسا چھُ بہتریٖن ڈیموکریسی تہٕ بہتریٖن مساواتُک سبق۔ یہِ چھُ غٲر مُسلِم تامَتھ تہِ ونان۔ تہٕ گۄڈٕنیُکُے سونچ دیُت انسانس أمِس یِہوٚے کہ کوئی بڑا نہیں ہے، کوئی چھوٹا نہیں ہے، کوئی کالا اور گورے کا معاملہ نہیں ہے۔ سٲری انسان چھِو تُہۍ أکسٕے خۄداے سٕنٛدۍ عیال تہِ، بنٛدٕ تہِ، تہٕ لہذا تۄہہِ منٛز چھَنہٕ کانٛہہ فرق۔ تہٕ اللہ تعالیٰ، یہِ دیُت تٔمۍ گۄڈٕنیتھٕے أمِس انسانس سونچ۔ اور یُتُے یوت نہٕ کینٛہہ، پتہٕ وٕچھِو تُہۍ مساواتُک ییٚمہِ ساتہٕ أسۍ وٕچھو، سۄ مساوات پیٚیہِ تۄہہِ یاد، ییٚمہِ ساتہٕ زن حضرت عمر رضی اللہ تعالیٰ چھُ بیت المقدس گژھان اور لُکھ چھِ آسان دپان، اما خلیفہٕ وٕچھون۔ اور امہِ ساتہٕ چھُ آسان غلام ووٗنٛٹس پٮ۪ٹھ تہٕ حضرت عمر خلیفہٕ چھُ آسان کٔرِتھ تھپھ ووٗنٛٹس، اور ہُم چھِ گژھان کنفیوٗز، اما خلیفہٕ چھا تھپھ کرن وول کِنہٕ سوار یُس چھُ، یہِ چھُ سوار چھا خلیفہٕ کِنہٕ تھپھ کرن وول چھُ خلیفہٕ، تِمن چھُنہٕ فِکری تران۔ یہِ مساوات دِژ نہٕ بیٚیہِ کٲنٛسہِ۔ باقٕے کرِ ساروٕے کتھے یوت، مگر یہِ مساوات دِژ نہٕ کٲنٛسہِ، ییٚمۍ پٔزۍ کِنۍ پریکٹِکلی ہوو تٔمِس کہِ غلام تہٕ بہٕ چھُس ہیوٗے۔ اور بذات خود رسول کریم صلی اللہ علیہ وسلم اکہِ ساتہٕ ونان، یہِ تہِ ونہٕ بہٕ اختصار سانٕے، بہٕ کۭتیاہ واقعہ ونہٕ تہٕ مےٚ تہِ کیٛاہ تگہِ ونُن۔ تہٕ بہرحال، أکِس جایہِ چھُ ونان رسول کریم صلی اللہ علیہ وسلم پننٮ۪ن صحابین سۭتۍ آسان، اتہِ چھِ یِمن لگان بۄچھِ تہٕ کھٮ۪ن چٮ۪نُک چھُ پٮ۪وان انتظام کرُن۔ بہرحال، نار چھُ زالُن، ترُش چھِ کرنہِ جمع، اور تمہِ پتہٕ چھُ ونان کہِ رسول کریم صلی اللہ علیہ وسلم کہِ بہٕ تہِ کرٕ ترُشہِ جمع۔ صحابہٕ صٲب چھُ منع کران، یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض ہٮ۪کو یہِ پانے یہِ کٲم کٔرِتھ، تُہۍ تھٲیِو حض تشریٖف، کیٛازِ تِمن ٲس پتہٕے کہِ یہِ کُس عظیٖم نعمت چھِ اَسہِ سۭتۍ، یہِ کۄس رحمت چھِ اَسہِ سۭتۍ، أمِس رحمتس دِمو نہٕ أسۍ یہِ کٲم کرنہٕ کینٛہہ۔ تہٕ مگر رسول کریم صلی اللہ علیہ وسلم چھُ دَپان، یورٕ کیٛاہ چھُکھ جواب دِوان؟ مجھے امتیاز پسند نہیں۔ بہٕ کیٛاہ چھُس تُہنٛدِ کھۄتہٕ علاوٕ؟ بہٕ چھُس نہٕ تُہنٛدِ کھۄتہٕ علاوٕ، یہِ تُہۍ چھِو تیُتھ چھُ بہٕ، حالانکہ فرقٕے فرق ٲس۔ سراجا منیرا اوس، رحمت للعالمین اوس۔ اور رؤف الرحیم اوس، بلکہ ونہٕ بہٕ فرق ٲس میانہِ حساب تیٖژ، ییٖژ مردس تہٕ زندس ٲس فرق، ییٖژ گاشدارس تہٕ أنِس چھِ فرق، تیٖژ فرق ٲس ہُمن۔ مگر دپان چھُکھ رسول کریم صلی اللہ علیہ وسلم، بہٕ تہٕ تُہۍ چھِو ہِوی، مےٚ کیٛاہ فرق، تُہۍ کیٛاہ چھِو مےٚ ونان ژٕ مہٕ کر یہِ کٲم؟ اور یہِ اوس مساواتُک تہٕ یہِ اوس ہمدردی ہُنٛد، مطلب بہٕ کوٗتاہ وَنَتھ، یا انسان دوستی ہُنٛد سبق کوٗتاہ دیُت أمۍ۔ اَتھ منٛز اوس یہِ تہِ انسان دوستی کۭتیاہ، یعنی اَتہِ گژھٮ۪کھ نہٕ ژٕ وٕچھُن ژٕ وۄپَر تہٕ پَنُن، یعنی وۄپَر تہٕ یعنی یہِ پَنُن کینٛہہ۔ انسان باسہِ ییٚمہِ ساتہٕ ژےٚ ٹریٖٹمنٹ آسی تِمن کَرُن، ییٚمہِ ساتہٕ ژٕ دفترس منٛز آسٮ۪کھ، اَتہِ وٕچھزن نہٕ رشتہٕ دار اَکہِ نظرِ کینٛہہ اور اَتہِ وٕچھزن نہٕ غٲر بیٚیہِ نظرِ کینٛہہ۔ اگر یہِ کوٚرُتھ، ایمان چھُے نہٕ کینٛہہ، میون اُمتی چھُکھ نہٕ کینٛہہ۔ یعنی رسول پاک صلی اللہ علیہ وسلم ووٚن کہِ تۄہہِ چھُو ایمان تیٚلی، ییٚلہِ تُہۍ أکِس اجنبیَس یُس تُہۍ زٲنۍ ہُنُے، تٔمِس کٔرِو تُہۍ سُے سلوٗک پننِس دفترس منٛز، پننٮ۪ن ڈیٖلِنگن منٛز، یُس تُہۍ پننِس رشتہٕ دارس سۭتۍ کٔرِو۔ ہاں، رشتہٕ دارس چھِ کینٛہہ ایڈِشنل حقوٗق، مطلب رشتہٕ دارس ؤنِو تُہۍ گرِ وَل چاے چےٚ، بتہٕ کھےٚ۔ اگر نہٕ تُہۍ اجنبیَس ؤنِو تہِ یی، یہِ چھُنہٕ مسلہٕ کینٛہہ، مگر یوٚتامَتھ تٔمۍ سٕنٛدۍ حقوٗق چھِ، دفترٕکۍ حقوٗق، یعنی انصافٕکۍ حقوٗق، تتٮ۪ن چھُو تۄہہِ تٔمِس تیُتھُے کرُن یُتھ پننِس رشتہٕ دارس کٔرِو پیش۔ اور ییٚمِچ بہتریٖن مثال چھِ حضرت عمر رضی اللہ تعالیٰ عنہ۔ یہِ اوس وما ارسلناک الا رحمۃ للعالمین۔ اور تمہِ پتہٕ ییٚلہِ أسۍ عظیٖم کردار وٕچھو، عظیٖم کردارس آیہِ گۄڈٕنیتھ پانے اللہ تعالیٰ سٕنٛدِ طرفہٕ یِمن دِنہٕ سرٹیفکیٹ۔ تُہۍ وٕچھِو یِہُنٛد معیار کیٛاہ اوس۔ أمِس ووٚن پانہٕ اللہ تعالیٰ ہن، وانک لعلیٰ خلق عظیم۔ یا رسول اللہ صلی اللہ علیہ وسلم، تُہۍ حض چھِو اخلاق کٮ۪ن اعلیٰ تریٖن معیارن پٮ۪ٹھ۔ ترٛٲیتو وۄنۍ پانہٕ ٲسۍ تِم ٲستی۔ انسانس کیٛاہ دیُتُن؟ تُہۍ وٕچھِو حضرت ابو طلحہ پٲہِیُن تۄہہِ یاد، بہٕ وَنہٕ اکھ زٕ واقعہٕ۔ حضرت ابو طلحہ پٲہِیُن تۄہہِ یاد، ییٚلہِ رسول کریم صلی اللہ علیہ وسلم چھُ وَنان، کُس نِیہِ أمِس مہمانَس گرِ؟ اور گرٕ ییٚلہِ آیہِ نِنہٕ، اور گرِ چھَنہٕ ژوٚٹ برابر کینٛہہ، عیالَس سُمبتھ، یہِ چھُو تۄہہِ بوٗزمُت، بہٕ وَنہٕ اختصار سانٕے۔ تہٕ بہرحال، ژونٛگ آو ژھٮ۪وراونہٕ، مہمان آو کھٮ۪وناونہٕ، پانہٕ روٗدۍ فاقہٕ۔ تٔمِس کٔمۍ وَنیٛاو یہِ ژٕ روٗزِ پانہٕ فاقہٕ؟ تُہۍ ؤنِو، پیغمبر صٲبَن تہِ ووٚن سا پانہٕ روٗزِ فاقہٕ؟ یہِ اوس سُہ، کیٛازِ دِل اوس گوٚمُت سیراب تَمہِ رحمتہٕ سۭتۍ، تَتھ رحمتَس منٛز ٲس یِہوٚے رحمت۔ اور بیٚیہِ گوٚو نہٕ تِمَن محسوٗسٕے کہِ أسۍ اگرے فاقے روٗدۍ۔ تِمَن ٲس نہٕ پَژھ تہِ آمٕژ، اَسہِ سوٗزا پیغمبر صٲبَن سوٗزا مہمان، تہٕ خبر اَسہِ تَجا وۄنۍ أمۍ سٕنٛز خدمت تہِ کَرٕنۍ۔ اَتھ چھِ وَنان، اور اَتھ چھِ وَنان خۄد غرض، بہٕ چھُس وَنان اَتھ خۄد غرضی ہِنٛدۍ موٗل تامَتھ پرٛیٹۍ أمِس اِنسانَس اللہ تعالیٰ ہَن۔ اَتھ ووٚنُس پَتہٕ اللہ تعالیٰ ہَن تہِ، یؤثرون علیٰ انفسہم ولو کان بہم خصاصۃ، سورہ حشر، کہِ تِم چھِ پننِس پانَس کھۄتہٕ دِوان بیٚیِس ترجیح۔ اور آز کیٛاہ چھِ أسۍ وَنان؟ آز چھِ أسۍ عام طور وَنان، ہے، اِنسان چھُ خۄد غرض۔ مگر میانیو بایو، میانیو بُزرگو، یہِ تھٲیزیو یاد، مُسلمانَس چھُنہٕ یہِ لقب زیب دِوان کینٛہہ۔ بلکہِ اگر ییٚمِس أسۍ یہِ وَنو، یہِ چھُ خۄد غرض، ادروایز چھِ أسۍ وَنان، ژٕ چھُکھٕے نہٕ اُمتی رسول رحمت صلی اللہ علیہ وسلم، ژٕ چھُکھ نہٕ تَمہِ رحمتہٕ منٛز سیراب گوٚمُت وٕنہِ۔ تہٕ وٕچھِو، یہِ کۭژاہ بٔڑ بار لیٚکھ چھِ، یُس أسۍ عام پٲٹھۍ چھِ أسۍ وَنان۔ اور مُسلمان گژھِ آسُن تہِ خۄد غرض۔ رسول پاک صلی اللہ علیہ وسلمو فرموو یہِ تہِ کہِ یہِ کینٛژھا پننہِ خٲطرٕ ٲسِو پسنٛد کران، تی ٲسِو، یہِ چھُ تَمہِ کُے تشریح۔ گویا یہِ دیُت نہٕ بیٚیہِ کٲنٛسہِ۔ اور ییٚتہِ آو کمیونزم تہِ غریٖب سٕنٛدِ خٲطرٕ، غریٖب سٕنٛدِ خٲطرٕ۔ مگر بہٕ چھُسو وَنان تۄہہِ، کمیونزمس منٛز تہِ وٕچھِو تُہۍ، یہِ مثال چھَنہٕ تَتہِ کُنہِ میلان کہ ایک مزدور کو مزدوری اس کے پسینہ سوکھنے سے پہلے دے دو۔ یہِ سبق چھُنہٕ کُنی۔ اگر تُہۍ کمیونزم تہِ یژھِو پَرُن، ییٚتہِ تِمو وَنیٛاو، أسۍ چھِ غریٖب سٕنٛدِ خٲطرَے ؤتھمٕتۍ دُنیاہَس منٛز، تَتہِ تہِ چھَنہٕ یہِ مثال گژھان قٲیِم کینٛہہ۔ اور یُتُے یوت نہٕ کینٛہہ، بہرحال، بہٕ کوٗتاہ وَنہٕ پَتہٕ، تہٕ تَمہِ پَتہٕ ییٚمہِ ساتہٕ وۄنۍ عظیٖم طاقتٕچ تہِ وَنہٕ بہٕ اَکٕے مثال، کہِ یہِ اوس عظیٖم کردار، کُس کردار کوٚر تِمَن منٛز تٔمۍ پٲدٕ۔ اور عظیٖم طاقتَس منٛز وَنہو کہِ تُہۍ پٲیِو تِم کَتھٕ یاد کہِ ییٚتٮ۪ن زَن اگرے تُہۍ اِنسان، یعنی ییٚلہِ تہِ اِنسانَس طاقت آو، یہِ تھٲیزیو یاد، دُنیاہَس منٛز چھِ مثال آمژٕ، ییٚمِس تہِ طاقت آو، تٔمۍ چھُنہٕ طاقتُک صحیح استعمال کوٚرمُت کِہیٖنۍ۔ یہ انسان کی خصلت ہے۔ مگر اگر کٲنٛسہِ کوٚر طاقتُک صحیح استعمال، سُہ چھُ رسول کریم صلی اللہ علیہ وسلم یا چھِ تِم خلفائے راشدین۔ تَتہِ وٕچھِو تُہۍ، خلیفہٕ ٲسِتھ چھُ حضرت علی رضی اللہ تعالیٰ عنہ وننہٕ، نیٚچوِ سٕنٛز تہٕ غلام سٕنٛز شہادت چلی نہٕ کینٛہہ۔ اگر آز کرِ تِتھ پٲٹھۍ جج تہٕ تٔمِس جج سٕے وٕڑایَن کالے۔ اور یُتُے یوت نہٕ کینٛہہ، پتہٕ وٕچھِو تُہۍ سُہ تہِ، سُہ کُس عظیٖم کردار اوس تٔمۍ دیُتمُت، یتھ قرآنِ مُقدس چھُ ونان، "والکاظمین الغیظ والعافین عن الناس"، کہ جب ان کو غصہ چڑھتا ہے وہ اس کو پی جاتے ہیں۔ یُس یہِ ہُنر چھُ، یُس یہِ کسب چھُ، شرارت کھسُن تہٕ پتہٕ ژاپُن، یہ کسی کیمسٹری پڑھنے، یہِ میلہِ نہٕ، کوٗتاہ تہِ ساینس پرو، کوٗتاہ تہِ ہسٹری پرو، تتہِ میلہِ نہٕ یہِ سبق کینٛہہ۔ اگر یہِ سبق میلہِ، یہِ تہِ چھُ میلان أمۍ سٕے رحمت للعالمینس نِش۔ اور تۄہہِ چھو پتہ کہ حضرت علی رضی اللہ تعالیٰ سُہ واقعہ کٔرِو یاد، ییٚمہِ ساتہٕ سُہ أکِس دُشمنس چھُ سوار گژھان اور سُہ چھُ بدتمیٖزی کران اور حضرت علی رضی اللہ تعالیٰ چھُ تٔمِس یَلہٕ ترٛاوان۔ حالانکہ تٔمِس آیو بہتریٖن موقعہٕ وۄنۍ أمِس زیادَے پِٹٲے کرنس تہٕ زیادَے مار دھاڑ کرنس۔ دوٚپنس، نہ، وۄنۍ آو مےٚ خبر اَتہِ ما وَنٮ۪م اللہ تعالیٰ پگاہ، وۄنۍ آوُے ژےٚ پنُن نفس، ژٕ اوسُکھ نہٕ میانہِ خٲطرٕ کران یہِ کینٛہہ۔ امہِ وقتہٕ کنٹرول کرُن شرارتہٕ وِزِ، یہ کوئی چھوٹی موٹی بات نہیں ہے۔ مگر یہِ چھُ صرف تہٕ صرف صفت اتھ قلبِ سلیٖمس، تتھ قلب، تتھ دِلس یتھ منٛز قرآنِ مُقدس آسہِ ژوٚمُت۔ تتھ منٛز چھِ یِم خصوٗصیت پانے گژھان پٲدٕ۔ تِتھے پٲٹھۍ، یِتھ پٲٹھۍ زن وۄنۍ اگرے کٲنٛسہِ یٔڈ دود کرِ، یہِ دِمو تۄہہِ بہٕ مثال، یٔڈ دود کرن وٲلِس چھُنہٕ کٕہٕنۍ ونان، ژٕ ہاو تِم علامات کہِ ژےٚ چھُے یٔڈ دود۔ سُہ چھُ پانے تِم علامات ہاوان، سُہ دِوان پانے کرٛٮ۪کہٕ، ہے، مےٚ کوٚرُن یٔڈ دود۔ سُہ ہاوان بے چینی، بٕتھِس پٮ۪ٹھ بے چینی، نرٮ۪ن پٮ۪ٹھ بے چینی، پان دِوان دٲرِتھ۔ تٔمِس چھا ونان کتھ ژٕ کر یِم ایکشن؟ تٔمِس چھُ أنٛدرٕ یُس تٔمِس چینج چھِ گٔمٕژ، تبدیٖلی چھِ گٔمٕژ، سُہ چھُ تٔمِس پانے تِم ایکشن کرناوان۔ یِتھے پٲٹھۍ چھُ ییٚلہِ قرآن چھُ أنٛدرٕ أمِس بدلاوان، أمِس اِنسانس، أمِس چھِ پانے تِم ایکشن پتہٕ نیران۔ یہِ چھُنہٕ پتہٕ تِمو ایکشنو بغٲر ہٮ۪کان۔ اَہنٛدِ خٲطرٕ چھِ پتہٕ تِمے ایکشن سہل، اور یِم اَمہِ برونٛٹھ ایکشن آسہٕ، تِم چھِ وۄنۍ مُشکِل۔ کیازِ اَتہِ چھُ تبدیٖلی گژھان۔ أتھۍ آو وَننہٕ، کانٛہہ چھُ وَنان اَتھ، یہِ ہسا کٔر، تٔمۍ ہسا بدلوو اِنسان، ٹرانسمیوٗٹیشن ؤنۍتوس، ٹرانسفارمیشن ؤنۍتوس، بہرحال یہِ اِنسان، وما ارسلناک الا رحمۃ للعالمین۔ اور تَمہِ پتہٕ وٕچھِو تُہۍ سُہ عظیٖم واقعہ تہِ، کہِ ییٚمہِ ساتہٕ زَن حضرت حمزہ رضی اللہ تعالیٰ چھُ یِوان، تٔمۍ سُنٛد جگرِ مُبارک چھُ یِوان چباونہٕ، سُہ تہِ وَنہٕ بہٕ اختصار سانٕے۔ اور ہِندا چھِ آسان سُہ کار کرن وول، اور فتح مکہ ییٚلہِ سپدان چھُ، ییٚلہِ زن سٲری طاقت چھِ تَمہِ وقتہٕ یِوان رسوٗلِ رحمت سُنٛد، سُہ ہیٚکہِ کینٛہہ تہِ مکہ کِس کٲنٛسہِ تہِ نفرس سۭتۍ کینٛہہ کٔرِتھ، جینوینلی اور ان جینوینلی ہیٚکہِ ہے سُہ کانٛہہ تہِ سزا تٔمِس دِتھ۔ مگر ہِندا ہِش، یۄس زن ییٚمۍ یوٗت بوٚڑ بار جُرم اوس کوٚرمُت، بیٚیہِ اوس نَس پیٚتٕر تہِ، یہِ پیٚتٕر اوس تِمن تیوٗت ٹوٹھ اور پیٚتٕر تہِ اوس تِمن تیوٗت محبت کران کہِ تَتہِ ہیٚکِو تُہۍ ؤنِتھ کہِ پتہٕ کیٛاہ ٲس مٲلِس تہٕ پیٚترس آسان کانٛہہ، یعنی یہِ فرق۔ تمہِ باوجوٗد چھُس ونان حضرت رسول کریم صلی اللہ علیہ وسلم فتح مکہ وِزِ، "اے ہندا، آج آپ کو بھی معافی ہے اور آپ کے گھر میں جو پناہ لے گا اس کو بھی میں معاف کر رہا ہوں۔" اور اکھ انگریز چھُ اکھ أتھۍ بُنیادس پٮ۪ٹھ ونان کہِ مےٚ ہسا اوٚن أتھۍ بُنیادس پٮ۪ٹھ ایمان، اور یہِ ہسا یہِ، بلکہِ امی سۭتۍ ہسا توٚر مےٚ فکرِ کہِ یہِ گژھِ پیغمبر آسُن، یہِ چھُنہٕ عام انسان سٕنٛز بس کی بات نہیں ہے یہ۔ تہٕ یی گوٚو وما ارسلناک، یعنی یہِ کوٚر مےٚ امیُک تعارفٕے وَنہٕ بہٕ، تہٕ بہرحال اَتھ منٛز یۄس کینٛژھا کوتٲہی تہٕ کٔمی روٗز، اللہ تعالیٰ کٔرِن تَتھ معاف۔ وآخر دعوانا ان الحمد للہ رب العالمین۔